یَتھ کیٛاہ چھِ وَنان کٲشِر پٲٹھۍ تہٕ یہِ کَتھ چھُ لَگان؟ دِیِو اَمیُک جواب کمنٹ باکسَس منٛز تہٕ زیٖنِو نقد انعامات۔ أزکِس وقتَس منٛز چھِ سانٮ۪ن رنٛگہٕ مندورٮ۪ن قٕسمہٕ قٕسمہٕ قٲلیٖن، سِنتھیٹِک تہٕ بیٚیہِ نایلانٕکۍ فرش بِچھٲوِتھ۔ تۄہہِ چھا پَے زِ آز برونٛہہ 100 ؤری کیٛاہ ٲسۍ کٲشِرۍ کران استعمال فرشہِ باپتھ؟ السلام علیکم، یہِ چھُ ییٚمہِ سیٖریٖز ہُنٛد ٲٹھِم ویٖڈیو تہٕ آز کرو أسۍ کتھ پٔتھرِس مُتعلق تہٕ وٕچھو پٔتھُر تیٚلہِ تہٕ آز۔ دوستو، زمانہٕ بدلنس سۭتۍ سۭتۍ آیہِ سانہِ یتھ ماجہِ کٔشیٖرِ منٛز تہِ مُختٔلِف چیٖز تہٕ مُختٔلِف معاملات برونٛہہ کُن۔ کینٛہہ معاملات ٲسۍ اسہِ سارنٕے کٲشرٮ۪ن ہٕنٛدِ باپتھ ٹھیٖک تہٕ کینٛہہ ٲسۍ نہٕ۔ دوستو، یِم برونٛہہ کالہِ سٲنۍ گرٕ ٲسۍ آسان، تِمن ٲس آسان پٔتھرِس تہٕ بیٚیہِ لبن تہِ رب مٔتھِتھ۔ پٔتھرِس ٲسۍ سٔتھُر ونان تہٕ اتھ آسہٕ سانہِ ماجہِ بیٚنہِ ربہِ سۭتۍ لِوان۔ أتھۍ سٔتھرِس پٮ۪ٹھ بیہنہٕ خٲطرٕ ٲسۍ مُختٔلِف چیٖز کٲشِرۍ استعمال کران تہٕ یِم سٲری چیٖز ٲسۍ کٲشرٮ۪و پانے آسان بنٲومٕتۍ۔ ییٚتہِ چھےٚ یہِ کتھ ونٕنۍ لایق زِ سون فنِ تعمیٖر اوس تیُتھ آسان یتھ منٛز ونٛدس منٛز قۄدرتی طور گرمی تہٕ رٮ۪تہٕ کالس شِٹھنیٛار اوس اسہِ محسوٗس گژھان۔ أتھۍ پٔتھرِس پٮ۪ٹھ بیہنہٕ خٲطرٕ ٲسۍ غریٖب لُکھ گاسُک استعمال کران۔ اما پوٚز شہرن منٛز ٲسۍ پیٚژِ ہٕنٛدۍ وگہٕ یِوان استعمال کرنہٕ تہٕ گامن منٛز یس موقعہٕ اوس آسان، سُہ اوس گاسوٗ پتجہِ ونان۔ گاسوٗ پتجہِ آسہٕ آسان پیٚژِ ہٕنٛدیو وگویو کھۄتہٕ درے پہمتھ تہٕ لُکھ ٲسۍ چِکہٕ چاو سان یِمن پتجن استعمال کران۔ برونٛٹھ ٲسۍ نہٕ یِم وگٕے پگٕے یورٕ آسان کینٛہہ، یِم ٲسۍ نہٕ کُنہِ جایہِ آسان۔ أسۍ ٲسۍ کران کٲم، أسۍ ٲسۍ یا ٲسۍ پھٔتِس گوٚل تُلان، تَتھ ٲسۍ پٮ۪ٹھٕ رَز وَلان پھَتہِ کِس گٔلِس۔ پَتہٕ ٲسۍ کران أسۍ کٲم، گوٚلٕے منٛز ٲسۍ زٔمیٖنَس پٮ۪ٹھ کیٖجہِ لاگان۔ پَتہٕ ٲسۍ کانیو سۭتۍ سُہ کانہِ وار زٕ ژور پانٛژھ ٲسۍ تَتھ لاگان۔ پَتہٕ ٲسۍ سُہ تُلان تھوٚد، گۄڈٕ ٲسۍ رَز وُٹھان، تَمہِ پَتہٕ ٲسۍ أسۍ پَتجہِ اَتھ کٔرِس پٮ۪ٹھ یِم لاگان۔ دَپان، اگر گرٕ کانٛہہ زیُٹھ تشریٖف اَنہِ ہے، تٔمِس ٲسۍ ژٲنٛگِج یِوان دِنہٕ۔ یہِ ژٲنٛگِج ٲس گول آسان تہٕ یہِ تہِ ٲس گاسوٗ بٔنِتھ آسان۔ یہِ ٲس سٲنِس پوٚت کالس منٛز عزتٕچ اکھ بہتریٖن نِشٲنی یِوان ماننہٕ۔ ونٛدس منٛز گرمی حٲصِل کرنہٕ باپتھ اوس اکھ عام کٲشُر یِمن پتجن یا یِمن وگوٮ۪ن تل گاسہٕ وہراوان تہٕ یِمن کٲشرٮ۪ن گرس منٛز آسُن اوس، تِم ٲسۍ اتھ پٔتھرِس پٮ۪ٹھ ونٛدس منٛز نمدٕ بِچھاوان۔ نمدٕ ٲسۍ خاص طور پر بناونہٕ یِوان تہٕ یِمن ٲس لاگت تہِ سٮ۪ٹھاہ لگان۔ اما پوٚز اکھ غریٖب کٲشُر اوس نہٕ ہٮ۪کان امیُک خرچہٕ برداشت کٔرِتھ کینٛہہ تہٕ یہِ اوس ونٛدس منٛز یِمن پتجن تہٕ یِمن وگوٮ۪ن تل گاسے وہراوان۔ رٮ۪تہٕ کول یُتھُے ٲسۍ لُکھ یِمو پتجو تل یہِ گاسہٕ نٮ۪بر چھکان تہٕ کینٛہہ لُکھ ٲسۍ یِمن پتجن پٮ۪ٹھ رٮ۪تہٕ کالس منٛز سترنٛڈ بِچھاوان۔ یہِ ٲس آسان کاٹنٕچ یِہے کمبلا ہِش۔ وق بدلیاو تہٕ کارٕ والٮ۪ن ژھۄٹے نرِ تہٕ عام کٲشُر لوٚگ ہاو باوس کُن تہٕ اسہِ لٲج دیکھا دیکھی۔ ییٚمیُک ساروی کھۄتہٕ بوٚڑ نتیٖجہٕ یہِ درٛاو زِ أسۍ رٔٹۍ کُڈریو دادیو، یِمن منٛز کمر دود تہٕ زنٛگن دود یا أڈجن ہُنٛد دود سرس چھُ۔ اگرچہِ أزکِس وقتس منٛز اسہِ پرٛٮ۪تھ کانٛہہ آسٲیِش دٔستیاب چھےٚ، مگر بُزرگن ہُنٛد چھُ مانُن زِ آز زن چھُ اسہِ کٲشرٮ۪ن سکوٗنٕے روومُت۔ تُہۍ کیٛاہ چھِو ونان اتھ مُتعلق؟ تُہۍ ہیٚکِو کمنٹ باکسس منٛز لیکھِتھ۔ تہٕ وۄنۍ ونو أسۍ پٔتمِس ایپیسوڈس منٛز زینن والٮ۪ن ہُنٛد ناو۔ اسہِ اوس پرٛژھمُت، یتھ کیٛاہ چھِ ونان کٲشِرۍ پٲٹھۍ تہٕ یہِ کتھ چھُ لگان؟ تہٕ واریاہو دوستو ٲس اتھ تٲو ووٚنمُت، اما پوٚز تٲو چھُنہٕ امیُک صحیح جواب کینٛہہ۔ اتھ ٲسۍ کٲشِرۍ پٲٹھۍ کرِٛش ونان تہٕ یہِ اوس ژۄچہِ بناونہٕ خٲطرٕ استعمال یِوان کرنہٕ۔ فیاض احمد، بشیر وانی، بلال احمد، محی الدین ابن باقر تہٕ ثمینہ جان۔